ییٚلہِ کانٛہہ اِنتِقال کَرِ گُزرا مےٚ مول، مےٚ چھِ ہٮ۪وان اِجازت، أسۍ حظ بہٕ پَرَے مٲلِس سۭتۍ دَپان بہٕ پَرٕ جنازٕ، چلو ٹھیٖک چھُ پَر سا جنازٕ ژٕ، جنازٕ ییٚلہِ پوٚر سُہ چھِ کَران اعلان، دَپان چھِ اگر حظ أمِس دارِ کانٛہہ، اگر أمِس دارِ کانٛہہ سُہ چھُ معاف، کیٛازِ مٲلِس صٲبَن ووٚن، اگر یہِ داریو کٲنٛسہِ تیٚلہِ حظ ہیزیو سُہ کَس مٲلِس صٲبَس، دۄنوَے چیٖز چھِ تھاوٕنۍ ذہنَس منٛز، اگر حظ أمِس دارِ کانٛہہ اس کو کیٛاہ ادا کَرو، اس کو کیٛاہ ادا کرو، آپ کیوں اس کو یہ چھُڑواتے ہو، ہاں ٹھیٖک چھُ اگر وارِثیٖن چھِ دَپان تِم حظ چھِ أسۍ کَران کیٛاہ معاف، لیکِن وٲرِس منٛز بٕے اَکُے جِتنے میرے مُتعلِق ہے، زِٹھۍ باغ دَپان زِٹھۍ باغ حظ روٚٹ مےٚ یہِ حظ نہیں یہِ نہیں چلے گا، وٲرِث وَراثتہٕ کِس معاملَس منٛز چھُ واریاہ زیادٕ یہِ تھاوُن یاد، یہِ تھٲیزیو ذہنَس منٛز تُہۍ، ذہنَس منٛز تھٲیزیو، اگر ییٚلہِ گَرِ چھِنا حِصدٲری آسان حِصدٲری، اگر تۄہہِ آسہِ نا گَرِ اوٚڑ چیٖز تَتھ تہِ چھِ تَمے آیہِ حِصہٕ کَرُن، یِتھ پٲٹھۍ حِصہٕ شوٗبَن تَتہِ بیٚنہِ ہُنٛد تہِ بایَن ہُنٛد تہِ، تَمے آیہِ برابر سرابر کَرُن حِصہٕ، بٔیہِ کیٛاہ میلہِ بٲیِس کیٛاہ میلہِ، یہِ برابر سرابر ہُنا چاہے، خبر تۄہہِ آیوا کَتھ سَمٕجھ، یعنی نہ چھِ وَنُن یہِ کہِ یہِ حظ چھِ لۄکُٹ وَلہٕ حظ ہے وَلہٕ سا ترٛاوو أمِس حِصدار وۄنۍ وَلہٕ حظ ترٛاوو أمۍسٕے، نہٕ وۄنۍ بوٚڑ بہٕ حظ چھُس اَسہِ زِٹھۍ باغ تُلُن وول، نہیں بھاے نہیں، ٹکے کا حِساب اللہ تعالیٰ لے گا، یاد رَکھنایے، اسے چھِ پَنٕنٮ۪ن گَرَن منٛز یہِ کَتھ آسان واتناوٕنۍ کہِ یاد تھٲیِو گَرَن منٛز ییٚلہِ معموٗلی کانٛہہ اَمہِ آیِچ حِصہٕ بَٹٲے آسہِ، واریاہ مُشکِل معاملہٕ چھِ، واریاہ مُشکِل مَرحلہٕ چھِ، اور اَتھ منٛز چھِ کٔشیٖرِ منٛز واریاہ زیادٕ لایتہٕ لال گژھان، یا تہِ چھِ تِم اٮ۪کٕسٹرٛیٖمَس پٮ۪ٹھ گژھان تہٕ لَڑایہِ، نَتہٕ تہِ چھِ تِم کَران چشم پوشی، زٕے چیٖز چھِ سیٖریَسلی مےٚ دیکھاو، یعنی نَتہٕ تہِ چھِ خاموشی کَران اَکھ ہیوٗ طٲیفہٕ دَپان چلو ترٛاو حظ ہے نیوٗ ہورٕ سُہ أنٛدٕرۍ کِنۍ وۄنۍ نیوٗن حظ اَتھ معاف نے کوٚرتھ حظ نہٕ ژےٚ، دِلَس منٛز کیٛاہ آسہِ أنٛدرٕ کھَٹَک مےٚ کوٚرمَس نہٕ معاف کینٛہہ، وَللہ العظیٖم ساروِیو منٛز مُجرِم بوٚڑ آسہِ ییٚلہِ حقوٗق العبادَن منٛز کوتٲہی آسن کٔرمٕژ قیامَتَس منٛز آسہِ سُہ اَتھ پٮ۪ٹھ حِساب دِی، اِسی لیے فرمو نا أکِس موقعَس پٮ۪ٹھ جِنابِ نبی اکرم صلی اللہ علیہ وسلم فرموکھ کہِ میٛانہِ اُمتُک فقیٖر تہٕ مِسکیٖن کُس چھُ، تہٕ تِمو وَنیو صاحب صوبو کَریو عرض سُہ حظ گوٚو یَس نہٕ دیٖنار دِرہَم آسَن، حضرتو فرموکھ نہ ییٚمۍ کٲنٛسہِ ہِنٛدۍ حقوٗق، ییٚمۍ کٲنٛسہِ ہُنٛد حق آسہِ مورمُت، کٲنٛسہِ ہِنٛدۍ مَسٲیِل آسنَس اُلٹٲمٕتۍ اور تَمہِ پَتہٕ آسن تٔمۍ سٕنٛز عزت ریٖزی أتھۍ ہا یی، اَڑٮ۪ن چھُ معاملَے بَنیومُت عزت ریٖزی یی کانٛہہ معاملہٕ، تِم چھِ أتھی پٮ۪ٹھ تُلتھٕے کہِ بَچہِ بیٹھو پٮ۪نٛٹ لَگٲیِتھ بیٚٹھ تُلُکھ بیٚکہِ سٕنٛز کَتھ، تٔمۍ سٕنٛز ٹوپۍ اُچھالنہٕ، تٔمۍ سُنٛد دَستار اُچھالنہٕ، تٔمۍ سُنٛد عزت اُچھالنہٕ، نمبر اَکھ، یِتھَے پٲٹھۍ حقوٗقَن ہٕنٛز پامٲلی، اور حقوٗق اللہ چھِ آسان بہ نِسبتہِ حقوٗق العباد، یہِ چھِ تھاوُن یاد، لِہٰذا حقوٗق العباد کیٛاہ گٔے، بَندَن ہٕنٛدۍ حقوٗق، کیٛاہ بَندَن ہٕنٛدۍ حقوٗق، بٲیِس بٲے سُنٛد حق، مٲلِس ماجہِ ہُنٛد حق، یِم اولاد مٲلۍ سُنٛد حق، یِم سٲری حقوٗق، یِم چھِ حقوٗق، تہٕ خصوٗصَن ووٚن مےٚ اَتھ منٛز اَتھ تقسیٖم کٲری منٛز بَڑٕ چھِ محتاط روزُن اَتھ منٛز، تہٕ فرموکھ قرض، قرض گژھٮ۪س نہٕ معاف کینٛہہ، اَدٕ سورُے کینٛہہ معاف مگر قرض گژھِ نہٕ معاف کینٛہہ، یہِ قرض کھا وَتھٮ۪س تَتہِ تھوٚد تٔمِس مےٚ حظ دارِ یوٗتاہ، تَتہِ کیٛاہ تَتہِ ما چھُ وۄنۍ عام حِساب ہو وَلہٕ سا دِ ساس رۄپیہِ دِ اَسہِ علاوٕ ییٚتہِ ساس پٮ۪نَلٹی، نہ تَتہِ یِیَس یہِ وَننہٕ، وَننَس تٔمِس ہے جِناب ییٚتہِ چھِ اعمالَن ہُنٛد سودا، ییٚتہِ چھِ سٕہ سِکہٕ مۄکلیٛاو ییٚتہِ چھِ سِکہ چَلان کُس یُس اعمالَن ہُنٛد سِکہ چھِ، چلو